اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ بچو، پٔتمہِ لیسن مۄکلو اَسہِ صبح کا ترانہ سِکِستھ کلاسُک۔ آز پرو أسۍ نیک عادات۔ انسان کو اس کی عادتوں سے پہچانا جاتا ہے۔ پہچانا جاتا ہے۔ انسان کی عمر جتنی زیادہ ہو، اتنی ہی اس کی عادتیں پختہ ہو جاتی ہے۔ آپ کی عمر عادتوں کو بنانے کی عمر ہے۔ آج جو عادت آپ میں پڑ گئی، وہ ساری زندگی آپ کے ساتھ رہے گی۔ اچھی عادتوں سے فائدہ ہوتے ہوئے اور بری عادتوں سے نقصان۔ یہ فائدے اور نقصانات صرف انسان تک ہی محدود نہیں رہتے، بلکہ اوروں پر بھی اس کا اثر پڑتا ہے۔ اگر پوری کلاس میں دو بچے وقت پر پابند نہیں ہیں، تو وہ دیر سے آتے ہیں، تو سب سے پہلے انہی کے دوست متاثر ہوتے ہیں۔ آہستہ آہستہ ان کو بھی یہ عادت پڑ جاتی ہے۔ استاد پڑھانے کے لیے آتا تو اسے بھی ان کو غیر حاضر دیکھ کر تکلیف ہو جاتی ہے، پڑھانے میں مزہ نہیں آتا۔ پڑھائی شروع کرنے کے بعد جب وہ آ جاتے تو استاد کو بھی کچھ باتیں دہرانی پڑتی ہیں، جس سے بچوں کا بھی وقت ضائع ہوتا ہے۔ ٹاٹھیو بچو، نیک عادت۔ نیک اِنسانَس گژھن آسٕنۍ اَصٕل عادت، گُڈ مینٲرٕس، اَصٕل عادت گژھن آسٕنۍ۔ اَصٕل عادتہٕ سۭتۍ چھُ یہِ پہچانہٕ یہِ اِنسان یِوان، أمِس چھُ عزت میلان، أمِس چھُ پرٛٮ۪تھ کٲنٛسہِ نِش عزت میلان۔ نتیٖجہٕ نیران چھُ یہِ کہِ أمِس چھِ پَنٕنۍ یِم اَصٕل عادات اگر أمِس آسَن، اور کوٗشِش چھِ کران بیٛاکھ تہِ أمِس نِش یِم اَصٕل عادات حٲصِل کرنٕکۍ۔ اِنسان چھُ یِوان پہچاننہٕ پنٛنہِ عاداتو سۭتۍ، أمِس کِتھ عادات چھِ، أمِس کیُتھ کلام چھُ، أمِس کیُتھ کلامُک تہذیٖب چھُ، یہِ کیُتھ یہِ حظ یہِ کلام کران چھُ، یہِ کیُتھ پَلو لاگان چھُ، یہِ کیُتھ چھُ بَڑٮ۪ن سۭتۍ عزت کران، یہِ کیُتھ چھُ بَڑٮ۪ن سۭتۍ یہِ حظ یہِ عزتہٕ سان کَتھ کران، یہِ کیُتھ چھُ پنٕنۍ لۄکٹٮ۪ن سۭتۍ شفقت کران۔ یِم عادات ییٚلہِ اِنسانَس آسَن، یہِ چھُ یِوان یِمو عاداتو سۭتۍ پہچانہٕ۔ نہ، اَکھ اِنسان چھُ، یہِ چھُ نٮ۪مازِ پانٛژھ وقت پَران، یہِ چھُ پوٚز وَنان، أمِس چھُ اَکھ سوسایٹی منٛز آسان اَکھ الگٕے عزتھا اَکھ۔ یورٕ کَنۍ چھُ بیٛاکھ اِنسان اَکھ آسان، سُہ چھُ ژوٗر آسان، سُہ چھُ ڈاکوٗ آسان، سُہ چھُ رہزن آسان، تٔمِس چھُ بیٛاکھ عزت آسان۔ تٔمِس چھُنہٕ سُہ عزت میلان کہِ یُس ہُمِس میلان چھُ۔ کیٛازِ ییٚمِس چھُ ییٚمی نظرِ وٕچھان کہِ یہِ ہسا گوٚو ژوٗر۔ أمِس نِش کانٛہہ اَصلٕچ توقع چھِنہٕ تھاوٕنۍ کِہیٖنۍ۔ یِتھَے کٔنۍ چھُ پنٛنیو عاداتو سۭتۍ چھُ پرٛٮ۪تھ کانٛہہ یِوان پہچانہٕ۔ اِنسان سٕنٛز عُمر ییٖژاہ بَڑِ، تیوٗتاہ چھُ أمِس دٮ۪ماغ بَڑان، تیوٗتاہ چھِ أمۍ سٕنٛدۍ عادات بَڑان۔ کیٛازِ أکِس جایہِ گٔژھِتھ، بیٚکِس جایہِ گٔژھِتھ چھُ پَتہٕ تَتہِ کینٛہہ حٲصِل کَران۔ اگر تَتہِ عادات اَصٕل آسَن، چھُ اَصلٕے حٲصِل کَران۔ ییٖژاہ أمِس عُمر بَڑان چھُ، تیٖتیٛاہ چھِ أمۍ سٕنٛدۍ عادات پۄختہٕ گژھان، عُمرِ سۭتۍ سۭتۍ أمۍ سٕنٛدۍ عادات تہِ بَڑان۔ آز تۄہہِ یِم عادات پٮ۪نو، تِم عادات چھِ تۄہہِ سٲرسٕے زِندگی سۭتۍ روزان۔ اگر اِنسانَس اَکُے غلط عادات آسہِ اَپُز وَننُک، اگر أمۍ یہِ بار بار، بار بار ووٚن، أمِس بَنیو یہِ عادت۔ اَکھ اِنسان چھُ، یہِ چھُ دَپان، نہ، بہٕ پَرٕ نٮ۪ماز، اور یہِ چھُ کنٹِنیوٗ نٮ۪ماز پَران، نتیٖجہٕ نیران چھُ، أمِس چھُ اَکھ اَصٕل عادت۔ گوٚو، یہِ چھُ روزان أمِس زِندگی ہِنٛدِس پرٛٮ۪تھ کُنہِ مرحلَس منٛز سۭتۍ سۭتۍ۔ اَصٕل عادتو نِش گژھِ فٲیدٕ تُلُن، کیٛازِ اَصٕل عادات ییٚلہِ آسَن، یہِ چھُ اَصٕل محفلہِ منٛز بیٚہوان، یہِ چھُ اَصٕل کَتھ کَران، یہِ چھُ اَصٕل کلام کَران، یہِ چھُ اَصٕل پٲٹھۍ وۄتھان بیٚہوان، یہِ چھُ اَصٕل پٲٹھۍ یہِ حظ یہِ زِٹھٮ۪ن عزت کَران، یہِ چھُ اَصٕل پٲٹھۍ لۄکٹٮ۪ن بَچَن شفقت کَران۔ أمِس چھُ یہِ عادت اَکھ۔ گوٚو، اَمہِ عادتہٕ نِش گژھِ أمِس فٲیدٕ تُلُن۔ ییٚلہِ بُرٕ عادت آسہِ، مطلب، کانٛہہ اِنسان آسہِ ڈاکوٗ، رہزن، أمِس سۭتۍ پَکو، أمِس سۭتۍ بَنہِ اِنسان ژوٗر، مگر یہِ عادت گژھِ نہٕ اِنسان حٲصِل کَرُن کِہیٖنۍ۔ اَمہِ عادتہٕ سۭتۍ چھُ اِنسانَس نۄقصانٕے واتان۔ فٲیدٕ چھُ یہِ تہٕ نۄقصان صرف اِنسانَس تام محدوٗد کینٛہہ، بلکہِ چھُ اَمیُک اثر بہرحال سوسایٹی پٮ۪ٹھ پٮ۪وان۔ اگر اَکھ اِنسان پوٚز وَنان چھُ، ییٚلہِ یہِ باسہِ اَکہِ پھِرِ، دۄیہِ پھِرِ أمِس یہِ آزماوان چھُ، پَتہٕ چھُ یِہوٚے اِنسان أمۍ سٕنٛز مشہوٗری کَران، یہِ ہسا گوٚو پٔزیوٗر اِنسان، یہِ ہسا گوٚو اَصٕل اِنسان، یہِ ہسا گوٚو بَڑٕ رُت اِنسان۔ أتی چھُ بیٛاکھ اِنسان اَکھ، یُس سون یہِ کیریکٹر خراب آسان، یہِ کَس سٕنٛز کَتھ چھُ کَران، ژھۄپہٕ کٔرِو، أمۍ سٕنٛز کَتھ مہٕ کٔرِو اَسہِ برٛونٛہہ کَنہِ کینٛہہ، یہِ چھُ پانسٕے نۄقصان۔ مگر یہِ چھُنہٕ پانسٕے کینٛہہ، أمۍ سٕنٛدِ نۄقصان سۭتۍ چھُ واتان أمۍ سٕنٛز سوسایٹی تہِ نۄقصان، أمۍ سٕنٛدِس محلَس تہِ نۄقصان، أمۍ سٕنٛدِس گامَس تہِ نۄقصان، أمِس پانَس تہِ نۄقصان۔ کیٛازِ یہِ چھُنہٕ أمِس محدوٗد پانسٕے تام روزان کینٛہہ، بلکہِ چھُ بیٚیَن پٮ۪ٹھ تہِ اَمیُک اثر پٮ۪وان۔ مثلاً، اگر کُنہِ جایہِ بُرٲیی آسہِ، کوٗشِش گژھِ کَرُن یہِ بُرٲیی ختم کرنٕچ۔ اگر اِنسان اَتھ أچھ ٹُوِتھ بیٚیہِ دَپہِ، بہٕ کَرٕ نہٕ ختم کینٛہہ، بہٕ وَنہٕ نہٕ اَتھ خلاف کینٛہہ، نتیٖجہٕ نیران چھُ یہِ، یہِ بُرٲیی ییٚلہِ بَڑان بَڑان چھُ، لٲزمی طور چھُ کہِ پرٛٮ۪تھ کانٛہہ بَچہٕ چھُ اَتھ منٛز مُلوث گژھان، پرٛٮ۪تھ کانٛہہ لٔڑکہٕ چھُ اَتھ منٛز مُلوث۔ پَتہٕ چھُ اِنسان دِوان اَتھَن ژَجہِ، ہاے غلطی گٔے، مگر سُہ چھُ آسان وقت مۄکلیومُت۔ کیٛازِ؟ یہِ گژھِ ضروٗری یُن وَننہٕ کہِ نَتہٕ چھُ اَمیُک اثر بہرحال اَسہِ پٮ۪ٹھ پٮ۪وان۔ اگر کلاسَس منٛز، أسۍ وَنو یِہوٚے، اگر کلاسَس منٛز زٕ بَچہٕ آسَن، یِم وقتَس پٮ۪ٹھ سکوٗل یِن نہٕ کینٛہہ، اگر تِم ژیٖرۍ ٲسۍ یِوان، ساروی کھۄتہٕ برونٛٹھ چھُ اَمیُک اثر أمۍ سٕنٛدٮ۪ن دوستَن پٮ۪ٹھ پٮ۪وان۔ مثلاً زٕ دوست، زٕ نفر آے، زٕ لٔڑکہٕ آے ژیٖرۍ، یِمَن چھُ بیٚیہِ کلاس فیلو زٕ ترٛےٚ، یِمَن سۭتۍ چھُ یِمَن اَصٕل تعلقات، یَکدَم پیوٚو یِمَن تہِ اثر، یِمَن کوٚرُکھ نہٕ کینٛہہ، مےٚ کیٛاہ کَرَن؟ لوٚت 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 چھُ یِہِنٛدۍ یِم عادت بَڑان۔ اور اُستاد ییٚلہِ یِوان چھُ پَرناونہٕ خٲطرٕ، تہٕ یِمَن ییٚلہِ غٲر حٲضِر وٕچھِتھ چھُ، یِمَن چھُنہٕ آسان یِم اَتہِ موٗجوٗد پاوان کینٛہہ، أمِس چھُ اُستادَس تکلیٖف گژھان، ہاے کُس بَچہٕ اوس، یہِ چھُنہٕ یِوان سکوٗل کینٛہہ، یہِ چھُ ژیٖرۍ یِوان، یہِ کیٛازِ ژیٖرۍ یِوان؟ پَرناونَس تہِ چھُنہٕ مَزٕ یِوان کینٛہہ۔ پَڑٲے یُتھُے شروٗع کَرنہٕ پَتہٕ ییٚلہِ تِم کلاسَس منٛز یِوان، اُستادَس چھُ بیٚیہِ پٮ۪وان یہِ رِپیٖٹ کَرُن، ییٚمۍ تِم ووٚنمُت آسہِ، کیٛازِ تیٚلہِ چھُ ہُمَن بَچَن تہِ وقت ضایع گژھان، یِم سُلہِ یِوان چھُ۔ اَمہِ سۭتۍ چھُ بیٚیَن بَچَن تہِ وقت ضایع گژھان۔ آز گوٚو یُتُے، باقٕے وَسَلام۔